صٲب، السلام علیکم۔ السلام علیکم، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک ٹھاک چھِوا؟ ناو ثناء اللہ۔ ثناء اللہ۔ ثناء اللہ۔ تُہۍ کر پتہٕ چھِو یہِ چیٖز پلے کران، فلوٗٹ؟ یَتھ گٔے مےٚ تقریٖباً، یِژھ گٲنٛٹہِ بہٕ 12 ؤرین ہُنٛد اوسُس، تَمہِ برونٛٹھٕے ٲسۍ أسۍ سکوٗلَس منٛز ڈرٛلَس پٮ۪ٹھ وایان فلوٗٹ۔ مطلب، یہِ چھُ تۄہہِ بچپن پٮ۪ٹھٕے تیٚلہِ شوق؟ بچپن پٮ۪ٹھٕے۔ تِژھ گٲنٛٹہِ اوسُس بہٕ شیٚمہِ پران۔ اچھا۔ کٕمن کٕمن سۭتۍ چھو تۄہہِ سنگت کٔرمٕژ؟ اَسہِ چھِ سنگت کٔرمٕژ، ییٚتہِ اوس گۄڈَے اکھ بِدیا لال، کوجہ لال اوس طبلہٕ ماسٹر، تہٕ غلام علی صٲب ناگُک، تٔمِس ٲسۍ ییٚتہِ روزان گۄڈٕ ناگین۔ اچھا۔ تہٕ تِم ٲسۍ گٮ۪وان تہٕ ہُم ٲسۍ طبلہٕ ماسٹر اکھ تہٕ بِدیا لال اوس ہارمونیم ماسٹر۔ اچھا۔ تہٕ تَنہٕ گوٚو واریاہ ٹایم تہٕ مےٚ چھِ تِمن سۭتۍ سنگت کٔرمٕژ فلوٗٹٕچ۔ اچھا، بیٚیہِ کٲنٛسہِ سۭتۍ اَمہِ علاوٕ؟ آ، تَتہِ پٮ۪ٹھ بعد یِم تہِ کِشتواڑ منٛز چھِ، یِم تہِ ییٚتہِ فنکار چھِ، مرحوٗم جناب جانباز صاحب کِشتواڑی، تٔمِس سۭتۍ تہِ چھُ مےٚ، مطلب، فلوٗٹ وویمُت۔ تَمہِ علاوٕ اوس محمد اسحاق صٲب ڈار، اچھا، اچھا۔ یِمن سۭتۍ تہِ، بیتاب صٲبَس سۭتۍ، رحمت صٲب چھُ، حسین صٲب خان چھُ، مہراج دیٖن صٲب چھُ۔ وۄنۍ یِم گٔے، کیٛاہ کیٛاہ گٔے؟ گُزرِتھ۔ مطلب، رحمتِ حق تہِ گٔے، گٔے آزاد ییٚمہِ دُنیا نِش۔ تہٕ یِمن سۭتۍ چھُ مےٚ فلوٗٹ وویمُت محفلن منٛز تہِ، یِتھ کٔنۍ کُنہِ مُشاعرٕ آسہِ ہے، کُنہِ کینٛہہ آسہِ ہے، تَتہِ تہِ ٲسۍ یِم بُلاوان اَسہِ خاص کر۔ تُہۍ کینٛہہ بوزنٲیِو پننٮ۪ن یِمن چاہن والٮ۪ن؟ کیٛاہ چھُ تۄہہِ چاہُن وایُن؟ وایو کیٛاہ، ٹیوٗن وایو، ٹیوٗن گٔے مےٚ نِش ہزارہ قٕسم، پدرواہی تہِ، باڈری تہِ، ہر یہِ تۄہہِ چیٖز۔ خواہِش آسہِ۔ کِشتواڑی چلان تہِ، اَپٲرِم کٲشُر تہِ۔ یہِ تۄہہِ خواہِش چھو۔ گوجری تہِ، ہر ٹیوٗن گٔے میٲنِس دٮ۪ماغَس۔ مےٚ گژھِ ٹیوٗنَن ہُنٛدُے چھُس بہٕ عاشق زیادٕ پَہَن، بیٚیہِ بس یہِ تۄہہِ خواہِشات چھو، سُہ بوزنٲیِو تُہۍ۔ کینٛہہ ٹٮ۪نشَن چھُنہٕ، بوزناو تۄہہِ، کینٛہہ پَرواے چھُنہٕ۔ کیٛاہ چھِو آز کٮ۪ن نوجوانن چاہان وَنُن؟ أسۍ چھِ آز کٮ۪ن نوجوانن، خاص کر یِم نشہ بٲزی چھِ کران، کُنہِ تہِ قٕسمُک نشہ، یہِ پزِ یِمن ترٛٲیِتھ دیُن۔ کیٛازِ اَتھ منٛز چھُنہٕ کانٛہہ فٲیدٕ نیران، نہ چھُ اَمیُک کانٛہہ فنٛکشن۔ یہِ چھُ دوست بٔنِتھ دُشمن بنان پتہٕ۔ پوٚز کَتھ۔ اکھ چھِ رۄپیہِ دِیہِ، بیٚیہِ چھِ پَنٕنۍ پنٕنۍ زندگی تباہ گژھان۔ پنٕنۍ زندگی تباہ۔ اَتھ پزِ کہِ یُس تہِ نوجوان، یُس تہِ کانٛہہ شُر نشہ بٲزی چھُ کران، تہٕ یِمن پزِ مےٚ کِنۍ یہِ ترٛٲیِتھ دیُن۔ کیٛازِ اَسہِ تہِ کٔر واریاہ، اہن حظ، سِگریٹ چیٚیہِ واریاہ حِساب کٔرۍ اَسہِ تہِ، مگر اَسہِ آیہِ وۄنۍ، لوٚگ نا پتہ اَسہِ کیٛاہ ٲسۍ کران۔ نٮ۪صٕف زندگی گٔے کم۔ نہ، نٮ۪صٕف عمر گٔے کم۔ نٮ۪صٕف عمر گٔے اَتھ منٛز ختم گژھان۔ پونٛسہٕ تہِ تباہ۔ اچھا، کینٛژن لچھن آسان وۄنۍ نوجوان چھُ کانٛہہ یہِ چٮ۪وان، نشہ کانٛہہ چٮ۪وان، نشہ چھُ واریاہ قٕسمٕکۍ۔ اَتھ چھِ لچھن حِساب پونٛسہٕ گژھان ختم، پتہ چھُنہٕ لگان۔ پوٚز کَتھ چھِ۔ کیٛازِ نشہ چھُ یُس چیٖز، یہِ کرنایہِ کانٛہہ چیٖز تہِ وقتس۔ نشہ چھُ یُس چیٖز، یہِ کرنایہِ کانٛہہ ژوٗر تہِ وقتس۔ چھُنہ؟ بِلکُل، نوجوان، بِلکُل۔ اس لیے نوجوانن پزِ یہِ کٲم ترٛٲیِتھ یہِ کٲم ترٛٲیِتھ یہِ نشہ بٲزی۔ یہِ چھَنہٕ کُنہِ منٛز، نہ چھُ کُنہِ کِتابہِ منٛز لیکھِتھ کہِ نہ چھُ کُنہِ خۄدا صٲبَن کُنہِ آیتَس منٛز تھٲومٕژ یہِ۔ پوٚز کَتھ چھِ، یہِ چھُ اَسہِ پانہٕ بنوومُت یہِ نشہ بٲزی۔ اس لیے یہِ پزِ ترٛٲیِتھ دیُن یہِ نشہ۔ نوجوانن باوجوٗد شُرۍ چھِ وٕنِس تام واریاہ تباہ گٔمٕتۍ۔ ٹھیٖک چھُ، سۄنہٕ کاک۔ شُکریہ، شُکریہ۔ ییٖژہن تہِ چھُ واریاہ وۄنۍ، واریاہ چھُ آمُت۔ بس وۄنۍ۔